اَکہِ دۄہ اوس اکھ، یُس سانہِ فرقُک بوٚڑ بار مُجتہد آیت اللہ بروجردی یَس برونٛہہ، آیت اللہ سید ابو الحسن اصفہانی رحمۃ اللہ علیہ۔ یہِ اوس بوٚڑ تھدِ آیہِ نفر۔ أمۍ سُنٛد فوٹو تہِ چھُ تقریباً غالباً اَتھ یہِ گوٗگلَس پٮ۪ٹھ موجوٗد۔ یہِ اوس غریٖب مٲلۍ سُنٛد نیٚچوٗ، دوٗر گامَس منٛز بسان، کَتہِ تام اصفہان، اصفہانَس دوٗر، اصفہان شہرَس دوٗر اوس گاما اَکھ۔ تَتہِ پٮ۪ٹھ ٲسۍ گُرٮ۪ن پٮ۪ٹھ وَسان، واتان ٲسۍ اصفہان، اَتہِ ٲسۍ پَران لیکھان۔ أمۍ کوٚر اَکہِ دۄہ، أمۍ حضرت آیت اللہ، کیٛاہ وَنان ناو، سید ابو الحسن اصفہانی، سُہ روحَس اوس اکھ صلوات ہا۔ وٕچھِو امام زمان سۭتۍ کنیکشن، کنیکشن۔ پنُن ڈِوایس چھِ پیئر کرٕنۍ امام زمان علیہ الصلوۃ والسلامس سۭتۍ۔ یہِ وَنہٕ بہٕ أزکہِ لنٛگویج منٛز۔ پنُن پان چھُ تۄہہِ رلاوُن تٔمِس سۭتۍ۔ کِتھ پٲٹھۍ رلٲیِو؟ سید ابو الحسن اصفہانی اوس 11 وُہُر۔ 11 وُہُر بچہِ کیٛاہ آسان؟ کیٛاہ چھُ آسان 11 وُہُر بچہِ؟ أمۍ لوگ رٕڈٕ بابس، "بابا، بہٕ نہ کرٕ نہٕ مٔزوٗرۍ ؤزوٗرۍ کینٛہہ۔" یِم ٲسۍ غریٖب۔ تیٚلہِ کیٛاہ کرکھ؟ بہٕ ہا بنہٕ ہا عٲلمِ دیٖن۔ بہٕ بنہٕ ہا عالمِ دیٖن۔ مول اوسُس ہتا یار، پتہٕ ہا گژھکھ دربدر، پتہٕ میلہِ نہٕ کُنہِ جایہِ بتہٕ، پتہٕ میلہِ نہٕ کھٮ۪ن چٮ۪ن، پتہٕ چھِ یِتھ پٲٹھۍ، کیٛاہ کرکھ؟ تِمن دۄہن ما ٲس ایرانس منٛز اسلٲمی حکوٗمت، شاہ سٕنٛز حکوٗمت، پرون زمانہٕ۔ وۄنۍ زبردست زار پار ہُہ یہِ۔ مٲلۍ دوٚپُس، "نیر گژھ بن عٲلمِ دیٖن، تُل ڈیرٕ ڈبہٕ ییٚتہِ نیر۔" سوٗزُن امہِ گامہٕ پٮ۪ٹھ، ووٚتھ پیدل خبر کۭتیاہ بِچارٕ لٔگِس خبر کۭتیاہ گٲنٛٹہٕ، صُبح پٮ۪ٹھ شام تام تہٕ ووت اصفہان۔ اصفہان دوٚپُن، "ہے، عٲلمِ دیٖن کتہِ بنان؟" دوٚپُس، "أکیٛاہ حوزہ علمیَس منٛز۔" اصفہان کِس حوزہ علمیَس منٛز؟ حوزہ علمیہ قم نہٕ کینٛہہ، اصفہانُک۔ ژاو، دوٚپُن، "ہے، بہٕ پرٕ ہا دیٖن۔" دوٚپُس، "اَدٕ بیٚہہ۔" تِمن ٲس حالات خرابٕے۔ غربت ٲس واریاہ زیادٕ تہٕ ترٛووُن بِچارَن، ٹاٹھ اوسُن سۭتۍ أنمٕژ، کمل ٲسِن سۭتۍ أنمٕژ تہٕ بِچھووُن۔ وۄنۍ چھُ أتی پران دیٖن۔ اَمہِ دۄہ چھُ رٮ۪تہٕ کول۔ رٮ۪تھ ژور پانٛژھ مَرٕ گٔیہِ، وَندٕ ووت۔ سردی گٔیہِ۔ دۄہ کھۄتہٕ دۄہ چھِ سردی ہُران، أمِس چھِ شامَس تۭرِ سۭتۍ ۂٹۍ آسان۔ مگر پَرُن چھُنہٕ ترٛاوان، یہِ چھُ توتہِ پَران، پَران۔ ہُمِس مٲلِس آو اَکہِ دۄہ خیال، ہے، مےٚ سُہ نیٚچوٗ سوزیو آز برونٛہہ 6 رٮ۪تھ، وۄنۍ یَتھ وَندٕ تہِ ووت، بہٕ دِمہٕ ہا نظر، سُہ چھا ٹھیٖکھٕے؟ 11 وُہُر بَچہِ، 11 وُہُر بَچہِ۔ دیٖنہٕ خٲطرٕ کۭژاہ چھِ پٮ۪وان قۄربٲنی دِنۍ؟ درٛاو تَتہِ مول گُرِس پٮ۪ٹھ تہٕ ووت شامَس، ووت اور۔ اَتہِ وُچھُن، یَتھ کمرَس منٛز یہِ 11 وُہُر بَچہِ سید ابو الحسن اصفہانی بِہِتھ چھُ، نہ چھُس شمع اَتہِ کانٛہہ، اَنہِ گَٹہِ چھُ۔ اَکھ کملہِ ٹُکرا چھُ تَلہٕ کَنٮ۪تھ، باقٕے چھُ یِتھ پٲٹھۍ ژَمرٲیِتھ پَنُن پان۔ نہ چھُ کھٮ۪ن چٮ۪ن کَران۔ گوٚبرا کیٛاہ دٔلیٖل؟ ٹاٹھیا، مےٚ ہا گٔے 2 دۄہ کھٮ۪نسٕے کینٛہہ۔ یہِ تہ بَنیووٕے نہٕ کینٛہہ۔ مٲلِس یہِ کیٛاہ سا ذہنَس منٛز آو، تہِ ووٚننَس، مےٚ وَنے ژےٚ، یَتھ چھِ مُشکِل وَتھ، وۄنۍ اگر گَرِ آسَکھ وٕنکٮ۪س عٲش تہٕ آرام، گٔے کیٛاہ ژےٚ؟ وۄتھ سا، لاگ سا یہِ ڈیرٕ ڈَبہٕ، وۄتھ سا، أسۍ پَکو گَرٕ۔ ییٚتہِ گوٚو نہٕ بِہُن دیٖن، وۄنۍ گوٚو اوٗرۍ۔ ییٚلہِ رۄپیہِ 10 چَندَس آسَن، تیٚلہِ گوٚو دیٖن۔ چھِ أسۍ تہِ وَنان کُنہِ ساتہٕ۔ ییٚلہِ رۄپیہِ 10 آسَن چَندَس، تیٚلہِ گوٚو دیٖن، نَتہٕ گوٚو نہٕ کینٛہہ۔ یہِ چھُس وَنان، ٹاٹھیا نا، بہٕ ہا روزٕ ہا ییٚتی، بہٕ ہا بَنہٕ عٲلِم اَکھ۔ ہاے نسا ژٕ پَکھ واپَس۔ یہِ درٛاو نٮ۪بَر کُن۔ دوٚپُس، یا اِمامِ زمان۔ ورنڈاہَس پٮ۪ٹھ درٛاو، ٹوٹھ چھُ أنٛدرٕ وۄنۍ بِہِتھ أتھۍ کمرس منٛز، حوزہ علمیہ کِس کمرس منٛز، اسلٲمی مدرسہٕ کِس کمرس منٛز۔ ابو الحسن اصفہانی 11 وُہُر نٮ۪بر درٛاو، یوٚتَن آلوہ وٕچھُن آسمانس کُن۔ آلوہ دوٚپُن، یا امام زمان، بہٕ چانہِ موٗجوٗب آیوس۔ ژٕ ترٛووتھ سُہ تنہا ییٚتہِ۔ مےٚ ٲس وۄمید ژٕ ترٛاوَکھ نہٕ مےٚ تنہا ییٚتہِ۔ یہِ کیٛاہ کوٚرتھا؟ یا امام، مےٚ آے وۄنۍ بابہٕ، وۄنۍ نیرے بہٕ ییٚتہِ۔ بہٕ آیوس چانہِ وَتہِ منٛز۔ مےٚ دوٚپ، بہٕ بَنہٕ عٲلِم، بہٕ بَنہٕ چانہِ دیٖنُک مُبلِغ۔ یا امام، ژٕ ترٛووتھَس بہٕ اَڑٕ وَتہِ ییٚتہِ۔ سَرِ راہ، نہ چھُم کھٮ۪نہٕ خٲطرٕ، نہ چھُم شمع أنٛدرٕ کِنۍ، نہ چھُم کینٛہہ۔ ژاو واپس، دوٚپمَس، ٹاٹھیا، چلو ٹھیٖک چھُ، گنٛڈ بِستر۔ أنٛدرٕ کِنۍ چھُ وَنان، یا اِمامَس ووٚنُن أنٛدرٕ کِنۍ، یا اِمام، میٲنِس ٹٲٹھِس دِ ہٲیِتھ، بہٕ ما چھُس یتیٖم؟ سون دیٖن ما چھُ یتیٖم؟ شیعہ ما چھُ یتیٖم؟ شیعہ ما چھُ بے سرپرست؟ یہِ دِ میٲنِس بابس سۭتۍ، ما کِتھ پٲٹھۍ آیس؟ نیٚبرٕ کِنۍ دروازٕ ٹھُک ٹھُک۔ تۭر چھےٚ، نیُک نیُک روٗد چھُ پٮ۪وان، شِنہٕ ژھٹھ۔ دروازٕ گوٚو ٹھُک ٹھُک۔ ہے، ابو الحسن چھا ییٚتہِ؟ یہِ درٛاو جلدی جلدی۔ اَتہِ وُچھُن نفرا اکھ، شکلا چھَنہٕ اَتھِ یِوان کِہیٖنۍ۔ ہے، اُستادن سوٗزُے اور۔ بیٚیہِ ژھُن نہٕ کینٛہہ ژۄچہِ بنٲوِتھ۔ بیٚیہِ چھُکھ دَپان، شمہٕے چھُم نہٕ، تَلہٕ سا ہیوٚر کُن دِ المارِ کُن نظر، شمع بٹن سۭتۍ ہیٚرِ کَنٮ۪تھ۔ دوٚپُس، مےٚ سا وُچھ اوٚتام، تَتہِ اوس نہٕ شمع۔ دوٚپُس، وۄنۍ دِ نظر، وۄنۍ چھُ شمع۔ بیٚیہِ گٔے یِم پونٛسہٕ پٮ۪ٹھ کَنۍ، نیر گژھ۔ مٲلِس ؤنۍ زِ، شیعہ چھُنہٕ یتیٖم کینٛہہ، شیعہ چھُ سرپرست، حٲضِر تہٕ نٲظِر۔ 11 وُہُر سید ابوالحسن اصفہانی، أمۍ روٚٹ یہِ اوٹ، یہِ ژوٚٹ یہِ پونٛسہٕ، پتھ کُن نظر، اَتہِ وُچھ نہٕ کٕہٕنۍ۔ یہِ کُس اوس؟ یہِ کُس آو دروازس پٮ۪ٹھ، ییٚمۍ مےٚ ووٚن کہِ پننِس مٲلِس وَن، شیٖنا چھُنہٕ یتیٖم کینٛہہ، شیٖنس چھُ مول وُنہِ تہِ زِندَے۔ سُہ کُس چھُ؟ وقتُک امام زمان۔ سُہ چھُ وقتُک امام۔ ودان ودان کھوٚت سید ابوالحسن اصفہانی، 11 وُہُر لڑکہٕ کھوٚت ہیوٚر، دوٚپُس، "ٹاٹھا، مےٚ وَنے نا، بہٕ نہ چھُس نہٕ یتیٖم۔" دوٚپمَس، "کیٛازِ؟" دوٚپمَس، "رَٹھ۔" امام زمان دیُت یہِ اوٹ تہِ، تٔمۍ دِتۍ یِم پونٛسہٕ تہِ، بیٚیہِ ووٚنُن، "ہوٚکِس چھِ پٮ۪ٹھ کَنہِ شمع۔" ٹوٹھ ووٚتھ، اَتہِ وُچھ شمع بنڈل۔ دوٚپمَس، "گوٚبرا، مےٚ دِزِ معٲفی، بہٕ اوسُس غلط، مےٚ ٲس نہٕ پَے ژٕ کَتھ وَتہِ پٮ۪ٹھ چھُکھ۔"